پانہٕ پننٮ۪ن آلو دیُت۔ دوٚپنَس، خبردار، یہِ نہٕ مےٚ کانٛہہ اَتھٕ لاگہِ۔ دَپان، تانۍ ؤتھۍ یِم غۄلام۔ دوٚپنَس، ژٕ کۄس کوٗر؟ دوٚپنَس، بہٕ چھَس حبشی کوٗر۔ دوٚپنَس، خبردار یزید، اگر سانہِ کورِ اَتھٕ لوگُتھ۔ مگر جناب زینب چھِ بے کس گٔمٕژ۔ سۄ چھِ وَدان، اگرے میانہِ مُلکُک تہِ کانٛہہ آسہِ ہا، بہٕ دِمہٕ ہا تٔمِس ناد۔ اما بٲے چھِم تِہِنٛدۍ سر چھِم ڈولان، مگر حضرت زینبن دیُت آلو، وٲے ماے کُلِس۔